السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بس ییٚتہِ۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حِفظ امانس منٛز۔ اَسہِ ژوٚٹ آزٕ توٚمُل تہٕ سۭتی بنایہِ توٚملہٕ ژۄچہِ تہِ۔ نوٗن چاے سۭتۍ تُل یِمن توٚملہٕ ژۄچن ہُنٛد لطف تہٕ تۄہہِ سۭتۍ تہِ کرو أسۍ یہِ شِیر زِ اَسہِ کِتھ کٔنۍ بنایہِ توٚملہٕ ژۄچہِ۔ بالکل آسان طریٖقہٕ بنوو أسۍ گرے اوٹ۔ گرس منٛز یُس أسۍ پننہِ اَتھٕ ژوٚٹ چھِ بناوان، اَمیُک لطف چھُ آسان بڑٕ جان۔ خۄدا بِہِتھ بناوٕنۍ کیٛاہ بنایہِ اَتھ۔ أمِس چھُ توٚمُل پھٕٹرومُت، أمِس چھُ سُرُے یوت کوٚرمُت أمِس شیٚنگۍ۔ کیٛاہ بَنہِ اَتھ؟ پَرُس اوٚن ہا تاپھ تہِ کَم دیُتمُت، آز چھُ اوٚنمُت تاپھ تہِ زیادٕ دیُتمُت۔ مۄخصر پٲٹھۍ چھُنہٕ مےٚ یِوان سَمٕجھ، یِم کیٛاہ چھِ کَران۔ दीदी, चावल की रोटी नहीं बनाना है आज? हाँ, चावल की रोटी तो बनाएंगे ना, और क्या करेंगे? یِمو یَتھ سُرُے سُر چھُ کوٚرمُت مِشیٖن والٮ۪و۔ اَتھ ہے سُرُے یوت چھُ درٛامُت، وۄنۍ چھِ توٚملہٕ ژۄچی آز کھیٚنۍ۔ یہِ چھِ مٲل پیوٚمُت، آز ہے چھِ ضروٗری بَناوٕنۍ، آز ہے آوٕرۍ چھِ۔ हाँ, आज ही बनाएंगे। आज ही बनाएंगे, चलो कोई बात नहीं, तुम्हारा दिल भी खुश करेंगे, आज ही बनाएंगे। फिर एक बर्तन लाओ, मैं उसमें दे दूंगी ये चावल, ये वाले चावल भी چھِ أسۍ کٲشِر پٲٹھۍ سوٗر وَنان، سوٗر دِمَے بہٕ سوٗرِ موٚٹھ کھنٛڈ ژھٔٹِتھ، أسۍ بَناوو اَتھ توٚملہٕ ژۄچہِ۔ بہٕ ہاوَے ژےٚ اَتھ توٚملہٕ ژۄچہِ چھِ بَنان مَزٕدار۔ اَن تیٚلہِ بانہٕ تَماش کیٛاہ چھُکھ وٕچھان؟ بہٕ دِمَے نا ژھٔٹِتھ ژھٔٹِتھ سوٗرِ لیوٚب اَتھ۔ بیٚیہِ بَناوو نوٗن چاے تہِ، کُس مَزٕ یی۔ اَتھ چیٚیہِ میٛٲنۍ وٮ۪س تہِ نوٗن چاے دام توٚملہٕ ژۄچَن سۭتۍ۔ وٕچھان چھُکھا بِلال، یہِ گٔے دۄن ترٛوڈَن ہِنٛز سوٗرِ ہَن ییٖژاہ۔ یہِ چھُ دَپان سٲرسٕے کوٗتاہ سوٗر نیرِ اَسہِ۔ أمِس چھُ کوٚرمُت۔ رَٹ وۄنۍ یہِ بانہٕ یُتھ۔ بسم اللہ الرحمن الرحیم۔ یَتھ چھِ کَڑٕنۍ چھۄکَن زٕ ترٛےٚ، پَتہٕ چھُ ترٛاوُن یہِ وَزوُن۔ ژیٖرۍ بٲگٮ۪ن بَناوو پَتہٕ أسۍ یہِ کیٛاہ؟ توٚملہٕ ژۄچہِ۔ نیر بابا، اَتھ چھِ توٚملہٕ ژۄچہِ بَنان لَواسٕچ۔ بسم اللہ الرحمن الرحیم۔ ماشاء اللہ۔ بِلالَن چھُ یہِ بَڑٕ جان پٲٹھۍ چھوٚلمُت۔ یہِ چھُ صاف بالکل۔ یَتھ چھُ یِتھ کٔنٮ۪تھ وٕچھُن، یہِ سوٗرِ پھوٚل چھا نرم گوٚمُت۔ یہِ چھُ بالکل نرم گوٚمُت۔ یہِ چھُ یُتُے وَزواوُن آسان زِ یہِ گژھِ ہنا نرم پَہنَتھ گژھُن۔ تہٕ اَمہِ پَتہٕ چھِ اَتھ یِوان آبہٕ ژۄچہِ بالکل اَصٕل پٲٹھۍ بَناونہٕ۔ اوٹ اَننٕچ چھَنہٕ کِہیٖنۍ ضوٚرَتھ، گَرَس منٛز ہٮ۪کو أسۍ بَنٲیِتھ بالکل اَصٕل پٲٹھۍ آبہٕ ژۄچہِ۔ وۄنۍ گوٚو یہِ اوٹ چھُ تھاوُن پھۄہرٕے پھۄہرٕے۔ وۄنۍ ترٛاوٕ بہٕ یَتھ مِکسِنٛگ ہِنٛدِس جارَس منٛز یہِ۔ تھوڑا چھِ یَتھ آبہٕ ہَن، یہِ آبہٕ ہَن شرٛوپہِ اَتھ اوٗرۍ اَتھ ٲٹِس۔ یہِ چھُنہٕ کَڑُن اَتھ کینٛہہ۔ بسم اللہ۔ أڑہَن أڑہَنٕے کَرون أسۍ یہِ تیار۔ اَکی ساتہٕ چھُنہٕ سورُے گژھان یہِ تیار کینٛہہ۔ وۄنۍ تھاوو یہِ ٹھانٛڈ بنٛد۔ وٕچھتو وۄنۍ تُہۍ ٲٹھِن کِژھ بَنے۔ ییٖژٕے ہَن اِنسانَس ضوٚرَتھ آسہِ، تِژٕے ہَن بَناوو أسۍ گَرِ۔ وٕچھتو ٲٹھِن کیٛاہ بَنے سپیشَل۔ یہِ چھُ ہَنا پھۄہرٕے پھۄہرٕے، تھوڑا سا چھُ یہِ داندار معموٗلی۔ تہٕ اَتھ چھِ بَنان آبہٕ ژوٚٹ واریاہ بہتریٖن۔ آبہٕ ژۄچہِ چھُنہٕ اوٹ گژھِ نہٕ زیادٕ زٲویُل آسُن کینٛہہ، تَتھ چھِنہٕ آبہٕ ژوٚٹ بَنان کینٛہہ۔ تۄہہِ آسہِ وٕچھمُت، ییٚلہِ تہِ زَن أسۍ مِشیٖن پٮ۪ٹھ تہِ چھِ اوٹ اَنان آبہٕ ژۄچَن باپَتھ پیٖسِتھ، أسۍ چھِ تٔمِس وَنان گۄڈٕ اَسہِ چھا اَتھ آبہٕ ژۄچہِ بَناونہِ کِنہٕ اَتھ چھِ اَتھٕ ژۄچہِ بَناوٕنۍ، تِکیٛازِ آبہٕ ژۄچَن باپَتھ چھِ یِوان ہَنا پھۄہرٕے پھۄہرٕے اوٹ تھاونہٕ۔ وۄنۍ ترٛاوو یہِ ٲٹھِن یَتھ بانَس منٛز پھِرِتھ، بسم اللہ کٔرِتھ۔ وٕچھتو تُہۍ سپیشَل کیٛاہ بَنیو اوٹ۔ یَتھ ٲٹِس منٛز زِرۍ پھٔلۍ ہَن رَلاونہٕ سۭتۍ چھِ یہِ اوٹ، یعنی کہِ یہِ ژوٚٹ دَوا بَنان اِنسانَس خٲطرٕ۔ اِنسان سُنٛد ہٲضمہٕ تہِ چھُ روزان ٹھیٖک تہٕ بیٚیہِ چھِ اَمِکۍ واریاہ فٲیدٕ اَمہِ زِرِکۍ۔ تہٕ اَمہِ علاوٕ ترٛاوٕ بہٕ اَتھ نوٗن رَژھِ ہَن اَکھ تہِ۔ یِژٕے نوٗن رَژھِ ہَن ترٛاوٕ بہٕ اَتھ۔ تہٕ اَمہِ علاوٕ ہٮ۪کو أسۍ اَتھ منٛز تیٖل، خَشخاش ترٛٲوِتھ یا کلونجی دانہٕ، تہٕ تَمہِ سۭتۍ چھِ یہِ ژوٚٹ بَنان صحتہٕ باپَتھ کٲفی مُفیٖد۔ یا اجوایِن پھٔلۍ ہنا تہِ ہٮ۪کو أسۍ یَتھ منٛز ترٛٲوِتھ، تَمہِ سۭتۍ چھُنہٕ یٔڈ گیس ویس گژھان کینٛہہ، میٛادَس چھُنہٕ ایسِڈ گژھان کینٛہہ۔ بہٕ تہِ ترٛاوٕ ییٚتٮ۪تھ اجوایِن پھٔلۍ ہنا۔ وٕچھتو، ییٖژاہ اجوایِن رَژھِ ہن ترٛٲو مےٚ اَتھ، اَمہِ سۭتۍ چھِ قبض، یٔڈ ہُنٛد گیس ویس دوٗر گژھان۔ توٚملہٕ ژۄچہِ منٛز گژھِ ضروٗری یہِ ترٛاوُن۔ وٕچھتو تُہۍ، وۄنۍ رَلاوُن یہِ ٲٹھِن تہٕ اَمہِ پَتہٕ بَناوو اَتھ ژۄچہِ۔ اگر زَن اَسہِ باسہِ اوٹ چھُ گوٚمُت ہنا موٚٹ پَہَن، أسۍ ہٮ۪کو اَتھ ییٚتٮ۪تھ آبہٕ قطرٕ ہن تہِ رَلٲیِتھ۔ تہٕ وۄنۍ گوٚو یہِ چھُ گوٚمُت ٹھیٖک، یہِ بَنہِ ٹھیٖک پٲٹھۍ ژوٚٹ۔ تہٕ گۄڈٕنِچ ژۄچہِ چھِ أسۍ ٹرٛاے کَران۔ تہٕ گۄڈٕنِچ ژوٚٹ اگر ۂج کٔج تہِ گژھِ، یِم زَن نٔے نٔے ہیٚچھان آسَن، دوٚیِم، ترٛیٚیِم، پَتہٕ چھِ وارٕ وارٕ اَتھٕ دَران تہٕ ژوٚٹ چھِ بَنان سٕپیشَل۔ یِتھ کٔنۍ ہٮ۪کو أسۍ گَرَس منٛز آرام سان صُبحٕچ لَٹہِ تازٕ تازٕ ژوٚٹ بَنٲیِتھ پنٛنہِ اَتھٕ۔ تہٕ ہٮ۪کو وۄنۍ گوٚو کھٮ۪تھ۔ بہتر گوٚو زِ اگر کٲشُر توٚملٕے آسہِ، چھِ گژھان سٮ۪ٹھٕے مَزٕدار بٔنِتھ۔ وۄنۍ دِموس ییٚمہِ کاشوٕ سۭتۍ تہِ کھَلَن۔ تہٕ ژوٚٹ ییٚلہِ تہِ بَناوٕنۍ آسہِ، اَمہِ باپَتھ چھُ اَسہِ یِہوٚے بوٚڑُے کاشوٕ کَرُن اِستعمال، تِکیٛازِ اَسہِ چھُ اَتھ منٛز ترٛاوُن آسان ٲٹۍ کاشوٕ یِتھ کٔنٮ۪تھ۔ وۄنۍ ترٛاوو بسم اللہ کٔرِتھ تاوِ پٮ۪ٹھ یہِ ژۄچہِ ہن۔ اَکھ کَتھ گٔیَم مٔشِتھ وَنٕنۍ، اَتھ ٲٹِس منٛز ہٮ۪کو أسۍ 2 چمچہٕ رِفاینڈ اۄیِل تہِ اِستعمال کٔرِتھ۔ یَتھ چھِ یِتھ کٔنۍ ہلکہٕ پھَش دیُن ییٚمہِ کاشوٕ سۭتۍ۔ ماشاء اللہ، وٕچھتو تُہۍ ژوٚٹ کِژھ سٕپیشَل بَنے۔ تٲو گژھِ نہٕ زیادٕ گرم آسٕنۍ کِہیٖنۍ۔ تٲو گژھِ ہنا گرم کَرٕنۍ، پَتہٕ گژھِ گیس کَرُن بنٛد۔ تَمہِ پَتہٕ گژھِ یہِ ژۄچہِ ہن اَتھ پٮ۪ٹھ ترٛاوٕنۍ۔ چھُ ضروٗری آسان ٹھانٛڈ ہن تھاوٕنۍ بنٛد۔ جلایا ہم نے گیس، ابھی تیار ہو جائے گی کچھ ٹائم میں۔ یہِ چھِ آسان میٖڈیَم فٕلیم پٮ۪ٹھ تیار کَرٕنۍ تہٕ تیٚلے چھِ یہِ ژوٚٹ بِلکُل اَصٕل پٲٹھۍ تیار یِوان ہَنہِ ہَنہِ۔ یہِ چھِ پاکہٕ یِوان، یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان، اَتھ چھِ پاکہٕ ہن لَگان۔ یہِ چھِ بِلکُل سٕپیشَل بَنان۔ تہٕ اَمہِ پَتہٕ اگر أسۍ یَژھو اَتھ گٮ۪و ترٛاوُن یا تھٔنۍ ترٛاوٕنۍ یا تیٖل ترٛاوُن مٔزیٖد، اَتھ اوس مےٚ أٹِس رَلاونَس منٛز تِلہٕ قطرٕ ترٛوومُت، تِلہٕ چَمچہٕ اَکھ زٕ۔ تہٕ اَمہِ پَتہٕ تہِ ہٮ۪کو أسۍ اَتھ تیٖل، گٮ۪و، تھٔنۍ مٔتھِتھ۔ حالانکہِ یہِ ژوٚٹ چھِ أسۍ رٮ۪وٲیتی طور بَناوٲنی سٲری، تُہۍ تہِ ٲسِو گَرو منٛز بَناوان۔ وۄنۍ گوٚو کینٛہہ تِم لیڈیٖز چھِ یِم وَنان چھِ، اَسہِ چھَنہٕ یہِ آبہٕ ژوٚٹ تَگان بَناوٕنۍ، یا کینٛہہ لۄکچہِ لۄکچہِ بٔچی چھِ یِم وۄنۍ ہیٚچھُن چھِ یَژھان یہِ آبہٕ ژوٚٹ بَناوٕنۍ، تِہِنٛدِ مۄکھٕ چھَس بہٕ وَنان واضح کٔرِتھ تۄہہِ ٹِپٕس۔ وٕچھتو وۄنۍ، وۄنۍ ما وَنہِ کانٛہہ، اَسہِ کِتھ کٔنۍ لَگہِ پَتہ ژوٚٹ آیہِ تیار۔ ییٚلہِ ژوٚٹ چھَنہ تیار یِوان، اَتھ چھِ تٲو ترٛاوان یَلہٕ ژۄچہِ، یعنی کہِ یہِ چھِ بِلکُل آرام سان تایہِ پٮ۪ٹھ بسم اللہ کٔرِتھ وۄتھان۔ گۄڈٕنِچ ژوٚٹ چھِ بَنان ہَنا اورٕ یورَے پرٛٮ۪تھ کٲنٛسہِ، یہِ چھَنہٕ تِژھ اَصٕل بَنان کینٛہہ۔ البتہ پَتہٕ ییٚلہِ دوٚیِم تہٕ ترٛیٚیِم ژوٚٹ چھِ بَناوان، سُہ چھِ بَنان بِلکُل سٕپیشَل۔ مےٚ تھٲومٕژ یہِ گٮ۪و رَژھِ ہَن، یہِ مَتھٕ بہٕ یَتھ۔ یہِ چھُ کٲشُر گٮ۪و۔ وٕچھتو تُہۍ، ژوٚٹ کیٛاہ گٔے ماشاء اللہ تیار لَواسٕچ۔ تہٕ یِتھ کٔنۍ گٔے یہِ ژۄچہِ ہن تیار ماشاء اللہ۔ وٕچھتو تُہۍ، ژوٚٹ چھِ گرما گرم۔ تہٕ وۄنۍ ترٛاوٕ بہٕ یہِ پلیٹَس پٮ۪ٹھ تہٕ تایہِ پٮ۪ٹھ ترٛاوٕ بہٕ بیٛاکھ ژۄچہِ ہن۔ تہٕ مگر گۄڈٕ چھُ مےٚ گیس کَرُن۔ دوٚیمہِ ژۄچہِ باپَتھ گژھِ نہٕ یہِ زیادٕ گرما گرم روزٕنۍ تہٕ کینٛہہ۔ وۄنۍ ترٛٲو مےٚ یہِ بیٛاکھ ژۄچہِ ہن تہِ یَتھ تایہِ پٮ۪ٹھ، یہِ تہِ کَرون اَصٕل پٲٹھۍ تیار۔ وٕچھتو، گۄڈٕنِچ ژۄچہِ چھُ باسان یہِ ما یی وَٹنہٕ، پَتہٕ ییٚلہِ دوٚیِم ترٛیٚیِم چھِ بَناوان، یہِ چھِ بِلکُل اَصٕل بَنان ماشاء اللہ۔ وۄنۍ تھاوو یہِ ٹھانہٕ ہن پٮ۪ٹھ تہٕ دِموس دَم۔ اَسہِ یہِ ژوٚٹ تیار آمٕژ تہٕ یَتھ تُلو أسۍ ڈَکنہٕ تھوٚد۔ بسم اللہ کٔرِتھ۔ وٕچھتو تُہۍ وۄنۍ، یہِ تہِ چھِ بِلکُل یَلہٕ گٔمٕژ۔ یَتھ تہِ ترٛاوو أسۍ گٮ۪و رَژھِ ہن پٮ۪ٹھٕ۔ وٕچھتو وۄنۍ، یہِ ژۄچہِ ہن تہِ گٔے تیار تہٕ وۄنۍ تُلُن بسم اللہ کٔرِتھ بیٚیہِ تایہِ پٮ۪ٹھ بیٛاکھ ژۄچہِ ہن تہِ۔ یَتھ چھِ یِتھ کٔنۍ آسان ہلکہٕ اَتھو سۭتۍ پھَش پھَش دیُن۔ وٕچھتو تُہۍ، یہِ چھَنہٕ پَتہٕ وَٹنہٕ یِوان کینٛہہ۔ اگر گۄڈٕنِچ یی تہِ وَٹنہٕ، کینٛہہ چھُنہٕ پَرواے، دوٚیِم ترٛیٚیِم چھُ پَتہٕ بِلکُل اَصٕل پٲٹھۍ بَنان۔ تہٕ یِتھ کٔنۍ بَنٲو مےٚ یہِ بیٛاکھ اَکھ ژوٚٹ تہِ، یہِ تہِ کَرون تیار۔ اَکھ اَکھ ژوٚٹ بَنٲو مےٚ تہٕ اَکھ اَکھ ژوٚٹ نِیہِ باقیو کھٮ۪تھ۔ سَما سا چھِ مےٚ وۄنۍ یہِ ژوٚٹ، یۄس بہٕ پانَس کھٮ۪مَن چایہِ سۭتۍ۔ تُہۍ چھِو وٕچھان، ژۄچہِ مۄکلایہِ مےٚ بَنٲیِتھ تہٕ ٲخرَس پٮ۪ٹھ چَمہٕ بہٕ پانَس تہِ وۄنۍ چاے۔ میٛانہِ باپَتھ چھِ صرف یہِ ڈۄڈ ژٔٹ، یُس زَن أڑ چھِ یِمو تھٲومٕژ أتی، باقٕے مۄکلٲے سٲری۔ ماشاء اللہ، ژۄچہِ چھِ سٮ۪ٹھٕے مَزٕدار گٔمٕژ۔ چاے پیالَس کٔرۍ ساروی تعریٖف، دوٚپُکھ، "چاے لوٚگ آز کٲفی مَزٕ۔" بہٕ چَمہٕ وۄنۍ یہِ چاے دام، مےٚ چھِ وۄنۍ واریاہ کامہِ تہٕ تۄہہِ ہٮ۪مہٕ بہٕ اِجازت۔ تہٕ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ آسہِ کھٔژمٕژ، تیٚلہِ کٔرۍزیو نہٕ ویٖڈیو لایِک تہٕ پنٛنٮ۪ن باقی سۭتھٮ۪ن سۭتۍ کٔرۍزیون شِیَر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرۍزیو ذایقہ آز کشمیٖری کِچنَس تِتھَے کٔنٮ۪تھ لول، یِتھ کٔنٮ۪تھ بہٕ تۄہہِ لول چھَس بَران۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔